کس طرح سے ایک بھائی نے دو بہنوں کے ساتھ اور ماں کے ساتھ غلط کیا ہے۔ جی ہاں ناظرین کرام، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ بھی حیران ہو جاؤ گے کہ آخر ایک بھائی جو ہے ایسا کر سکتا ہے ماں بہنوں کے ساتھ۔ جی ہاں ناظرین کرام، ایسا ہی کچھ ہوا ہے۔ میں آپ سبھی سے یہی گزارش کرتا ہوں، اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا کہ آخر پورا معاملہ کیا ہے۔ لیکن اس سے پہلے میں آپ سبھی سے یہی گزارش کرتا ہوں کہ یہ سٹوری جو ہے، فی الحال یہ ون سائیڈ سٹوری نکل کے آئی ہے۔ جب بھی دوسری سائیڈ کی بھی سٹوری سامنے آئے گی، وہ بھی میں آپ لوگوں تک پہنچانے کی کوشش کروں گا۔ چلیں ناظرین کرام، تب تک ہم یہی دیکھنے کی کوشش کریں گے کہ اس بہن کا کیا کچھ کہنا ہے اس کے حوالے سے، آخر یہ بہن جو ہے کیوں مجبور ہو گئی ہے سوشل میڈیا پہ آنے کے لیے۔ فی الحال ہم یہی جاننے کی کوشش کریں گے، اس کے بعد ہم بات کرتے ہیں۔ اگر مےٚ گۄڈٕنٮ۪تھ پتہ آسہِ کہِ مول مَرُن کوٗتاہ مُشکِل چھُ أکِس لٔڑکی خٲطرٕ گژھان، مےٚ آسہِ ہا نہٕ مٲلِس دیُتمُت مَرنہٕ کینٛہہ۔ مےٚ آسہِ ہا خۄدا صٲبَس دوٚپمُت، ژٕ نیٖزِ مےٚ، مگر اَسہِ ٲسِن پَنُن مول أتی۔ میٛانہِ ویٖڈیو بَناونُک مقصد چھُ یہِ، یۄس زَن اَکھ یہِ لیڈی چھِ آسان، أمۍ سٕنٛدِ زِندگی منٛز یُس مرد چھُ گۄڈٕنیُک یِوان، سُہ چھُ آسان أمِس پَنُن مول، ییٚمہِ ساتہٕ یہِ زٮ۪وان چھِ۔ تَمہِ پَتہٕ چھِ أمِس دوٚیِم آسان لایفہِ منٛز مرد، سُہ گوٚو اَکھ بوے، یُس تٔمِس تَمہِ ساتہٕ زامُت۔ تَمہِ پَتہٕ چھُ خانٛدار تہٕ تَمہِ پَتہٕ چھُ نیٚچوٗ۔ مگر اَکھ گۄڈٕنیُک مےٚ چھُ باسان دُنیاہَس منٛز اگر أکِس لیڈی ہٕنٛزِ زِندگی منٛز کانٛہہ مرد چھُ آسان ٹھیٖک، سُہ چھُ آسان پَنُن مول۔ میٛانہِ ویٖڈیو بَناونُک مقصد چھُ یہِ، ییٚلہِ اَسہِ مول موٗد، اَسہِ سۭتۍ کیٛاہ آو کرنہٕ، اَسہِ سۭتۍ کٕم چیٖز آیہِ گژھنہٕ، کوٗتاہ ظُلُم آو اَسہِ کرُن۔ بہٕ چھَس مُلٲزِم، بہٕ چھَس کیٛاہ چھِ وَنان ڈسٹرکٹ آفیسر نصرت رشیٖد، مےٚ چھُ ناو نصرت رشیٖد، بہٕ چھَس ڈسٹرکٹ آفیسر۔ آز چھَس بہٕ پوٗرٕ ایڈمنسٹریشنَس وَنان، چاہے سُہ کانٛہہ تہِ ایڈمنسٹریشن چھُ، اگر أکِس مُلٲزِم لٔڑکی پننہِ ماجہِ ہُنٛد ساتھ دیُن یا پننہِ بیٚنہِ ہُنٛد ساتھ دیُن غلط چھُ، تٔمِس یی تِمن بیسَس پٮ۪ٹھ نوکری کڑنہٕ، تُہۍ کٔڑِو مےٚ نوکری منٛز، مگر وۄنۍ بہٕ ہٮ۪کہٕ نہٕ بہٕ پتھ کینٛہہ پننہِ ماجہِ ساتھ دِنس منٛز تہٕ پننہِ بیٚنہِ ساتھ دِنس منٛز، کیازِکہِ مےٚ چھِ میانہِ ماجہِ تہٕ بیٚیہِ میانہِ بیٚنہِ چھِ میانہِ ساتھٕچ واریاہ ضروٗرت۔ کیازِ چھَس ضروٗرت؟ ییٚلہِ مےٚ فادرٕچ ڈیتھ گٔے، میٲنۍ بیٚنہِ آیہِ ترٛاونہٕ مٲلِس منٛز۔ تِمن کیٛاہ ریٖزنٕز گٔے؟ میانہِ بیٚنہِ ہٕنٛز غلطی چھا یا تِہنٛز غلطی چھا؟ سُہ چھُنہٕ مےٚ ییٚتٮ۪ن ڈِسکس کرُن کِہیٖنۍ۔ مےٚ چھُ ڈِسکس کرُن کہِ اگر اکھ لیڈیٖز مٲلۍ سٕنٛدِ گرٕ منٛز خانٛدار سٕنٛدِس گرس منٛز گٔیہِ، یُتھُے سۄ تور وٲژ، تَتہِ گوٚو نہٕ تٔمِس رِشتَس سیٚزر کینٛہہ۔ بہٕ چھَس تۄہہِ یجبیارِ کٮ۪ن، خاص کر یجبیارِ کٮ۪ن، کیٛازِکہِ یجبیارِ کٮ۪و چھُ اَسہِ ماجہِ کورٮ۪ن ترٛٮ۪ن سۭتۍ واریاہ ظُلُم کوٚرمُت، واریاہ ظُلُم گٔے ییٚمہِ یجبیارِ چہِ سوسایٹی۔ بہٕ چھَس یَتھ معٲفی منٛگان، یِمَن یجبیارِ کٮ۪ن چھَس بہٕ معٲفی منٛگان گُلۍ زٕ ڈٔٹِتھ۔ اَسہِ ماجہِ کورٮ۪ن ترٛٮ۪ن بخشِو اَمہِ خٲطرٕ، اگر اَسہِ بٲیِس حِصہٕ موٚنٛگ، اَسہِ موٚنٛگ بِلال صٲبَس، موٚنٛگ بِلال احمد زرگن، یُس یہِ توٚندوٗری بٔٹِس چلاوان چھُ ییٚتٮ۪س، اَسہِ ہیوٚت أمِس ماجہِ کورِ حِصہٕ، مگر کیٛازِ ہیوٚتُس حِصہٕ؟ تَتھ چھِ کینٛہہ وجوٗہات۔ ییٚلہِ میٛٲنۍ بیٚنہِ واپس آیہِ اسلام آباد پٮ۪ٹھ، تُہۍ ؤنۍ تو مےٚ، مالنہِ ورٲے کُس دروازٕ ہیٚکہِ سۄ کھٹکھٹٲوِتھ؟ یُتھُے تٔمۍ مالنیُک دروازٕ کھٹکھٹوو، تٔمِس آیہِ نہٕ تَتہِ جاے دِنہٕ کینٛہہ۔ تٔمِس آو مالنِس منٛز وٲرِوِ کھۄتہٕ زیادٕ ظُلُم کرنہٕ۔ اِن the sense ظُلُم آو کرنہٕ اَمہِ کِنۍ کہِ تَتہِ چھِ بٔے کاکٕنۍ مٲلِک، بیٚیہِ چھُ بوے مٲلِک۔ مےٚ ؤنۍ تو تُہۍ سماجُک ٹھیکہٕ دَرو، ییٚلہِ أکسٕے مٲلِس ترٛےٚ شُرۍ چھِ آسان زامٕتۍ، چاہے سۄ کوٗر آسہِ، چاہے سۄ نیٚچوٗ آسہِ، تَتھ پراپرٹی پٮ۪ٹھ چھُنہ دۄشوٕنی حق۔ اگر کوٗر واپس آیہِ، سۄ یی نہ تَتھ مٲلِس منٛز کِہیٖنۍ، تٔمِس چھُنہ پننِس مٲلۍ سُنٛد حق کِہیٖنۍ۔ اگر چھُ، تیٚلہِ اگر میٛٲنۍ بیٚنہِ واپس آیہِ، سۄ تَتھ مکانَس منٛز بیٖٹھ، تٔمِس کیٛازِ آیہِ تَتہِ ٹارچر کرنہٕ؟ اِوٕن پَتہٕ مےٚ تہِ، مےٚ پیوٚو پَتہٕ بوزُن کہِ اگر بیٚنہِ واپس آیہِ، أسۍ ہٮ۪کو ہار نِتھ 50%۔ یُتھُے اَسہِ بٲیِس ووٚن، دوٚپُس، اگر نہٕ بیٚنہِ ہیٚکہِ ییٚتہِ بِہِتھ کِہیٖنۍ، نیٖلوفر ہیٚکہِ نہٕ ییٚتہِ بِہِتھ کِہیٖنۍ، میٛٲنۍ بیٚنہِ، تیٚلہِ کر سا ژٕ کٲم، اَسہِ ہسا چھِ پَنٕنۍ ہار الگ کٔرِتھ۔ تَمہِ خٲطرٕ کیٛاہ اوس اَسہِ کَرُن؟ تَمہِ خٲطرٕ گۄڈٕ ٲسۍ اَسہِ ہمساے اَنٕنۍ، رِشتہٕ دار اَنٕنۍ، کانٛہہ فٲصلہ کَرُن کہِ بیٚنہِ ہیٚکہِ ییٚتہِ روٗزِتھ، نیٖلوفر ہیٚکہِ۔ مگر نہ کانٛہہ رِشتہٕ دار تَمہِ وِزِ، نہ کانٛہہ ہمساے تہٕ نہ کانٛہہ تَمہِ وِزِ کینٛہہ۔ مگر پَتہٕ یُتھُے کٕہٕنۍ آو نہٕ اَسہِ بکار، دوٚپُکھ، نہیں، نیلوفر کو تو یہاں سے نکالنا ہے، یہاں پہ یا تو بلال کی بیوی رہے گی یا تو نیلوفر رہے گی۔ تو اس کی بیوی نے کیا کیا، وہ تو مائکے میں رہ گئی، سۄ تہِ گٔے پنُن مالِیُن واپس۔ مگر تتٮ۪ن اوس سانہِ بٲے کاکنہِ سونٛچنٕچ ضروٗرت۔ ژٕ وٕچھ، مےٚ گوٚو وٲرِس منٛز بِگاڑ، بہٕ کوٚت وٲژٕس؟ بہٕ تہِ وٲژٕس پنُن مالِیُن۔ مگر اگر میٲنۍ زام تہِ چھِ گٔمٕژ وٲرِس منٛز بِگاڑ، سۄ تہِ کوٚت آیہِ، کوٚت تام، سۄ تہِ آیہِ مالِیُن۔ یہِ چھِ سارے لیڈیٖز ہٕنٛز اکھ غلطی آسان، تٔمِس پزِ ہا سمجھُن یہِ کینٛہہ۔ پتہٕ کٔر مےٚ کٲم، مےٚ کٔر اکھ پہل پننِس بیٚنہِ ہٕنٛدۍ رِشتہٕ بچاونہٕ خٲطرٕ، پننِس بٲیِس تہٕ بٲے کاکنہِ رِشتہٕ بچاونہٕ خٲطرٕ۔ مےٚ ووٚن تِمن، تُہۍ روٗزِو الگ الگ، نیلوفر روزِ الگ سایڈس منٛز، سٲنۍ نوٚش روزِ الگ سایڈس منٛز۔ تہِ تہِ کوٚر پتہٕ مےٚ۔ مگر اکھ چیٖز، تِم الگ روٗزِتھ، تتھ باوجوٗد مطلب، تِم تھٲے الگ، اَکہِ سایڈٕ ٲس نیٖلوفر روزان سٲنۍ بٲگاپٕنۍ، مےٚ چھِ بیٚنہِ تہِ ناو نیٖلوفرٕے، تھٲے حظ تِم الگ الگ دۄن سایڈَن۔ کوٚر اَسہِ حظ سُہ سٹیپ تہِ کوٚر۔ مگر تَمہِ پَتہٕ تہِ گٔے نہٕ سٲنِس گَرَس منٛز لڑٲے ختم کینٛہہ کہِ یہِ آیہِ نیٚچی زٕ ہٮ۪تھ واپَس۔ کَتھِ پٮ۪ٹھ ٲس تٔمِس یِوان یہِ پام دِنہٕ کہِ کرٛیٚہنہٕ واتٕچ، کیونکہ میری بہن کا کلر بلیک ہے، کرٛیٚہنہٕ واتٕچ آیہِ زٕ شُرۍ ہٮ۪تھ بیٚیہِ اَسہِ واپَس۔ چلو، وہ واپس خود نہیں آئی نا، کسی وجہ سے تو واپس آ گئی ہے۔ لڑکی واپس آئی تو وہ تو اپنی ممی کو واپس آ گئی۔ اچھا، تَمہِ پَتہٕ آو مےٚ وَننہٕ کہِ وۄنۍ چلو نیٖلوفر آے واپس، مگر نصرتس چھُنہٕ یور واپس یِنُک ضوٚرتھ کِہیٖنۍ۔ یہ ماں سے ملنے نہیں آ سکتی۔ جب بھی میں آتی، میرا بھائی بلال یہ دیتا تھا کہ بہٕ کڑناوَن، اگر یہِ نصرت یور آیہِ، آز تہِ کڑناوَن بہٕ یہِ نوکری منٛز، پگاہ تہِ کڑناوَن بہٕ یہِ نوکری منٛز۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا تاکہ دوسری سائیڈ کی سٹوری بھی سامنے آئے گی۔ ناظرین و کرام، کہتے ہیں نا، one side story does not matter، اس لیے تب تک ہم کچھ نہیں کہہ سکتے جب تک دوسری سائیڈ کی بھی سٹوری نکل کے آئے گی۔ فی الحال آپ لوگوں نے دیکھا ہی ہوگا کہ اس بہن کے ساتھ کیا کچھ ہوا ہے۔ آپ کی کیا رائے ہوگی اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا تاکہ دوسری سائیڈ کی سٹوری بھی سامنے آئے گی۔ ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔